السلام علیکم دوستو، کیسے؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ واٹس ایپس پٮ۪ٹھ کٔر مےٚ أکۍ دوستن میسیج، ووٚن، "عرفان صٲب، یہِ جوک پٔرِو۔" ییٚمہِ ساتہٕ مےٚ یہِ میسیج پٔر، مےٚ ووٚن، "یہِ چھَنہٕ جوک کینٛہہ، بلکہِ یہِ چھِ اکھ کہانی اکھ۔" مےٚ سمجھ مُنٲسِب، یہِ واتناو بہٕ یہِ کہانی یا تُہۍ جوک ؤنۍتو، یہِ واتناو بہٕ پننہِ فیملی تامَتھ۔ اور یہِ ویڈیو وٕچھزیو فُل، اور یِم کہانی یا جوک سمجھتو، اَمہِ سۭتۍ میلیو تۄہہِ اکھ نصیحت اکھ۔ أکِس ہوٹلس منٛز آو اکھ مہمان اکھ۔ أمۍ مہمانن ووٚننس ہوٹلہٕ کِس مٲلکس، "کیٛاہ مےٚ میلیٛا کمرٕ راتس؟" ووٚنُس، "آ، کمرٕ میلی راتس، اَکُے کمرٕ چھُ یَلہٕ، مگر اَتھ کمرس چھِ ریٹ أکِس راتس 1000 رۄپیہِ۔" بہرحال، أمۍ مہمانن کوٚڑ رۄپیہِ 1000، أمۍ دیُت مٲلکس۔ یِم مٲلکس لیبر چھِ اَتہِ، أمۍ دیُت أکِس آرڈر، "ییٚمِس ہٲیِو کمرٕ۔" بہرحال، یہِ مہمان درٛاو کمرٕ وٕچھنہِ۔ ییٖتِس ٹایمس منٛز، ییٖتِس وقتس منٛز دیُت أمۍ یہِ رۄپیہِ 1000 أکِس ژامٕنۍ وٲلِس، ییٚمِس نِش یہِ ژامَن رَٹان چھِ۔ ژامٕنۍ وٲلۍ دیُت اَتھٕے ٹایمس منٛز یہِ رۄپیہِ 1000 دۄدٕ وٲلِس۔ دۄدٕ وٲلۍ تُل ییٖتِس ٹایمس منٛز، أمۍ دیُت ییٚمِس نِش یہِ دۄد رَٹان چھِ۔ اور تٔمۍ گرٕ وٲلۍ تُل یہِ رۄپیہِ 1000، تٔمۍ دیُت کٔش وٲلِس۔ یہِ کٔش وول آو أمِس ہوٹلہٕ کِس مٲلکس نِش۔ دوٚپُس، "بہٕ اوسُس ییٚتہِ کھٮ۪وان چٮ۪وان اور مےٚ چھُ وۄزُم کھیوٚمُت، تہٕ تُہۍ کٔرِو حساب۔" مٲلکن ووٚنُس، "ژےٚ ووتُے 1000 رۄپیہِ۔" أمۍ تُل یہِ رۄپیہِ 1000، أمۍ دیُت أمِس مٲلکس۔ اَتھٕے ٹایمس منٛز آو ہُہ مہمان واپس، یُس کمرٕ وٕچھنہِ گٔیے۔ أمۍ ووٚنُس، "کمرٕ لوٚگ نہٕ مےٚ پسنٛد کینٛہہ اور یہِ چھُنہٕ 1000 رۄپیہِ کمرٕ کینٛہہ، اس لیے مےٚ دِ رۄپیہِ 1000 واپس۔" یُس أمۍ رۄپیہِ 1000 دیُتمُت اوس، أمۍ مٲلکن تُل، أمۍ دیُت أمِس رۄپیہِ 1000۔ تُہۍ وٕچھِو، یُس رۄپیہِ 1000 أمۍ دِژ أمِس کمرٕ خٲطرٕ، یہِ کپٲرۍ کپٲرۍ پھیلیو اور تَمہِ پتہٕ ووت یہِ رۄپیہِ 1000 بیٚیہِ ہوٹلہٕ کِس مٲلکس نِش۔ اور یہِ مہمان آو، أمِس کھوٚت نہٕ یہِ کمرٕ پسنٛد کینٛہہ، أمۍ روٚٹ بیٚیہِ یہِ رۄپیہِ 1000 واپس۔ اَمہِ جوکُک یا تُہۍ کہانی سمجھتو، وننُک مقصد چھُ مےٚ یہِ، یہِ رۄپے چھِ یِوان گژھان، أکِس نِش واتان، بیٚکِس نِش واتان، اور یہِ رۄپے چھِ نہ جانے بیٚیہِ تہِ یِوان اَسہِ نِش واپس۔ مگر وننُک مطلب چھُ مےٚ یہِ، وننُک غرض چھُ مےٚ یہِ، ٲخٕر کار چھُ اَسہِ قبرِ ہُنٛد سونٛچُن۔ یَتھ قبرِ منٛز اَسہِ وَسُن چھُ، اَتھ قبرِ منٛز وَسہِ نہٕ بیٚیہِ کٕہٕنۍ، کیونکہ اَتھ چھُ اَسے وَسُن۔ اس لیے رۄپیہِ باپتھ گژھِ نہٕ پَنُن ایٖمان خراب کَرُن کینٛہہ، رۄپیہِ باپتھ گژھِ نہٕ پَنُن دیٖن کٕنُن کینٛہہ، رۄپیہِ باپتھ گژھِ نہٕ پَنُن عزت کٕنُن کینٛہہ۔ اس لیے چھِ یہِ قبر اَسہِ بچاوٕنۍ۔ اَتھ قبرِ یِتھ کٔنۍ رۄپے أکِس بیٚکِس نِش پھیلان چھِ، أکۍ سٕنٛدِس اَتھَس بیٚکہِ سٕنٛدِس اَتھَس واتان، مگر یُس یَتھ قبر چھِ اور اَتھ قبرِ زَنہ ژانون بیٛاکھ، اَتھ وَسہِ نہٕ کانٛہہ، اَتھ قبرِ منٛز وَسہِ نہٕ کانٛہہ، اَتھ چھِ اَتھٕے پانَس وَسُن۔ اس لیے یہِ قبر چھِ بچاوٕنۍ۔ چاہے دُنیاہَس منٛز اَصٕل کَرَکھ، چاہے خراب کَرَکھ، اور اَمہِ کُے جزا میلی اَتھ قبرِ منٛز۔ اور تۄہہِ آسیو اَمہِ مزید تہِ ییٚمہِ ویڈیو کلپہِ سۭتۍ یا تُہۍ جوک سمجھتو یا کہانی سمجھتو، یہِ مےٚ سمجھ اَمیُک مقصد، اور تۄہہِ آسیو پننہِ آیہِ اَمیُک مقصد سمجھمُت۔ اور بہرحال، ربِ کائنات تھٲینو سلامت۔ انشاءاللہ الرحمن، نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔